تہٕ ویورا ؤنۍتو کینٛہہ پننہِ اینٛگلہٕ کَتھا وَتھا۔ بس بہٕ کیٛاہ وَنہٕ؟ ییٚتہِ چھِ کۄکُر تھوٚمُت بوٚڑ، تۄہہِ بہٕ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ ٹایم چھُے ژےٚ اَصٕل۔ بس پھسیو گیم۔ Rubber boy of Kashmir. اَمہِ پَتہٕ ما تھاونَے ژےٚ ایٹِنٛگ بوائے آف کشمیر؟ ٹھیٖک چھا؟ اگر ژےٚ کمپلیٖٹ کوٚرُتھ۔ Food challenger, foodie. Time کوٗتاہ؟ ٹایم چھِ وُنہِ، 2 گٔے۔ 3 منٹ۔ یا ہُم حساب چھِ ژےٚ وُنہِ 3 منٹ پیٚٹھی، 3.25 منٹ۔ 3 تہٕ 2.5 منٹ۔ یا 3.5، 3.5۔ برابر۔ صحیح۔ 3.5 منٹ۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ یہِ چھُ کھیوٚن۔ یہِ کوٚرتھٕے نہٕ ژےٚ کینٛہہ۔ تۄہہِ کوٚروٕ چیلنج، ہا؟ ناکام۔ تُل سا ژٕ۔ مگر یہِ کٔرِو ییٚتہِ حظ گژھِ ژوٗرِم پارٹ شروٗع۔ تہٕ فی الحال تُلُکھ کٔمِس تام سُنٛد وَن نانہِ ترٛیٚیو منٛز، ترٛےٚ ہُرے ٹوٹل۔ خوشی۔ شاباش، چیئرس اکھ، چیئرس اکھ۔ چلو حظ، یہِ تھاو۔ رَٹ سا۔ دِ سا ژٕ کیمرہ مین سا کھیٚیہِ تام۔ کر ژٕ نفس پتھ۔ فیضان صٲب۔ مےٚ کیٛاہ ووٚن؟ Rubber boy of Kashmir. صحیح سر۔ ہاں؟ اللہ تعالیٰ یہِ کَرِ ظہوٗر صٲب۔ اگر تۄہہِ تَپٲرۍ ناو تھوٚوُ، یَپٲرۍ تہِ چھِ ناو تھاوُن۔ صحیح حظ۔ ہاں؟ یہِ کۄکُر چھُ کم۔ 350 گرام نفر۔ یہِ چھُ کۄکرَس سُنٛدُے۔ صحیح حظ۔ تہٕ ییٚتہِ نَس اَسہِ وٕچھُن یِہُنٛد تہِ، تہٕ کوٗتاہ ٹایم دِیِو تُہۍ؟ مےٚ باسان 10 منٹ۔ تہٕ ویورا ؤنۍتو کینٛہہ پننہِ اینٛگلہٕ کَتھا وَتھا۔ بس بہٕ کیٛاہ وَنہٕ؟ ییٚتہِ چھِ کۄکُر تھوٚمُت بوٚڑ، تۄہہِ بہٕ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ یہِ کِتھ کٲٹھۍ آووُ تۄہہِ دٮ۪ماغَس منٛز، کِتھ کٲٹھۍ آووُ تۄہہِ یہِ کہِ بہٕ کَرٕ کیٛاہ چھِ وَنان کشمیٖری کلچر جویِن، کہِ یِمو کوٚروٕ تۄہہِ کیٛاہ چھِ وَنان اِنوایِٹ یا فون وون کالٕز والٕز، تُہۍ یِیِو سٲنِس یَتھ ٹیٖمَس منٛز؟ بِذٲتی حظ کَرے مےٚ أمِس پرینک آیہِ کال، یہِ لٔڑکی ہِنٛز وایِسہِ منٛز، تہٕ پَتہٕ گوٚوُس بہٕ سِلیکٹ۔ تَتھ چھُوا تۄہہِ ویٖڈیو موٗجوٗد؟ آ، ویٖڈیو۔ ربر بوائے آف کشمیٖرَس پٮ۪ٹھ۔ صحیح، صحیح، صحیح۔ تہٕ تِم ہٮ۪کَن ویٖور وٕچھِتھ۔ بِلکُل حظ۔ تہٕ یِم ہٮ۪کَن سُہ وٕچھِتھ۔ پَتہٕ ووٚنوُ تۄہہِ یِمو، أسۍ چھِو تۄہہِ اِنوایِٹ کَران تہٕ یَتھ منٛز یِیِو تُہۍ۔ صحیح۔ تہٕ پَتہٕ ٲسوا تُہۍ اَمہِ وَرٲے گۄڈٕ کینٛہہ یہِ کَران کِنہٕ تۄہہِ لوگوُ گۄڈٕنٮ۪تھٕے کیٛاہ چھِ وَنان زَنہِ پارٹ شروٗع؟ نہ، أمۍ وٕچھ مےٚ مطلب زَنہِ کَتھ نیران اَصٕل تہٕ تٔمۍ ووٚن تہٕ پَتہٕ ووٚن أمۍ، دوٚپُن، تُہۍ کٔرِو سا زَنہِ رول اَصٕل۔ چلو، چلو۔ صحیح۔ اگر أسۍ اَمہِ اینٛگلہٕ وٕچھو کہِ لوٗکھ چھِ اَسہِ خۄش تھاوٕنۍ، صحیح حظ۔ تیٚلہِ چھِ یہِ واریاہ اَصٕل کٲم تُہۍ کَران۔ چلو فیضان صٲب، ییٚتَس کَرو أسۍ یہِ سٹارٹ۔ بسم اللہ۔ ظہوٗر صٲب ہٮ۪کو نہٕ أسۍ یَلہٕ ترٛٲیِتھ؟ ظہوٗر صٲب کۄم چھِ اَسہِ؟ ظہوٗر صٲب کۄم؟ آ، نیر حظ ژٕ خۄدایَس حوالہٕ۔ ہے، نیر سا۔ مِسِز حظ کُنُے زوٚن۔ ڈایلاگ اَکھ، ڈایلاگ اَکھ وَن تہٕ۔ یِمو شیٚیو نفرو منٛز ہیوٚک مےٚ یوت ساروی کھۄتہٕ کم ٹایمَس منٛز کۄکُر مۄکلٲوِتھ۔ اَصلی شوٗبہِ 1000 رۄپیہِ۔ مگر سُہ ویٖڈیو یی نہٕ مگر کینٛہہ، سُہ ویٖڈیو یی نہٕ کینٛہہ۔ ہاں؟ سُہ ویٖڈیو یی نہٕ مگر کینٛہہ۔ کیٛازِ؟ سُہ ویٖڈیو ما یِیہِ یَتھ منٛز تۄہہِ کۄکُر چھُ پوٗرٕ مۄکلومُت؟ نہ، نہ۔ تۄہہِ چھُو میٛٲنۍ کَتھ تَران سَمٕجھ؟ یعنی ہُتھ منٛز تھٲیِو نہٕ تُہۍ أڑ ہن۔ سُہ چھُ بیٛاکھ ویٖڈیو اَسہِ، سُہ یی نہٕ اَسہِ کینٛہہ۔ سُہ ترٛاوو نہٕ أسۍ چینلہِ پٮ۪ٹھ کینٛہہ۔ تۄہہِ میٛٲنۍ کَتھ سَمٕجھ؟ چلو نیٖرِو تُہۍ خۄدایَس حوالہٕ۔ چلو۔ گرم آب کر کۄلکس نیر۔ پَکھ سا فیضان صٲب۔ یہِ بچہِ اَنُن، یہِ کٕہُنٛد بچہِ چھِ؟ رۄبَس حوالہٕ۔ پٔکِو بیٚیہِ یہِ قرآنَس، پٔکِو حظ سر۔ بِہِو مےٚ نِش۔ بس شُکریہ۔ واللہ۔ ہے بس فرق کیٛاہ چھِ؟ پَکھ حظ ہے۔ نیر ژٕ، نیر ژٕ، صُبحس أنۍ زِ سُلے، ہا؟ پَکھ سا فیضان صٲب۔ سُلے۔ بسم اللہ۔ بسم اللہ۔ پَکھ سا۔ Mr. Saim, oh, there is some kind of different technique. آ۔ شاباش، شاباش۔ مہربٲنی کٔرِتھ۔ ربر بوائے آف کشمیر۔ آ۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ یہِ چھُ کھیوٚن۔ یہِ کوٚرتھٕے نہٕ ژےٚ کینٛہہ۔ بیٚیہِ ہٮ۪کہٕ نا، بہٕ ہٮ۪کہٕ یہِ اکھ کھٮ۪تھ 5 مِنٹَن۔ نہ، یہِ چھُ کھیوٚن چھُ سورُے، نٮ۪صٕف چھُ کھیوٚن توتہِ۔ مےٚ تہِ کھیوٚو واریاہ، کھیوٚن حظ۔ آ، تۄہہِ کھیوٚو واریاہ۔ اَسہِ تَمہِ پَتہٕ چھِ مگر زٕ، ہاں؟ کاش مےٚ بیٚیہِ 2 مِنٹ آسُن۔ یہِ چھِ سٲری وَنان یِہوٚے چیلنجس چھُنہ منٛز۔ ٹایم چھُ۔ مگر جان محمدس ما یی مےٚ باسان اینڈس وٲرۍ۔ مےٚ باسان۔ بہٕ گوٚژھُس وۄنۍ ژھۄپہٕ کٔرِتھ دیُن رۄپیَس 1000 اینڈس۔ مےٚ نہ سا، مےٚ چھُنہٕ، مےٚ پیٚیہِ چھِ ران۔ مےٚ ٲس اُمید محمد اسلمس پٮ۪ٹھ، مگر سُہ مۄکلیو۔ ہے، تٔمِس کٔرٕن دَنٛدَس دَگ، سُہ ژَٹھ۔ نہ، نہ، تٔمۍ کَرے اَصٕل، مےٚ دوٚپ سُہ زینہِ۔ مےٚ دوٚپ سُہ زینہِ۔ چلو، شاباش، شاباش، شاباش۔ شاباش، شاباش۔ یِمو کوٚر اَصٕل ییٚتہِ نَس، یِمَن کیٛاہ چھِ وَنان؟ سیم بوائے تہِ۔ سیم بوائے چھِ أسۍ یِمَن وَنان۔ ژوٗرِم پارٹ چھِ ییٚتہِ نَس یہِ۔ یِمَے ضروٗری ریکارڈ پھٕٹرٲیو۔ مےٚ تہِ باسان تی۔ کیٛاہ تام کَرٮ۪س۔ نفر چھِ یہِ کٔژ تام۔ سُہ حظ چھُ، ہے، سُہ حظ چھُ وُنہِ ٲسٕے منٛز۔ مےٚ چھُ باسان ییٚلہِ یہِ بۄن، یہِ حظ چھُ بۄن والُن پَتہٕ۔ ہے، مےٚ چھُنہ سیٖنہٕ چھُنہ أتھی۔ سیٖنہٕ چھُ أتھی اَتھ۔ سیٖنہٕ حظ چھِ سیٖنَے رَٹان۔ سیٖنہٕ چھُ سیٖنَے رَٹان سیوٚد۔ 1 مِنٹ تہٕ وُنہِ گوٚو 1.5 مِنٹ۔ پٮ۪ٹھٕ ما ہٮ۪کان یِم یَتھ منٛز ویٖڈیوز ایڈِٹ پٮ۪ٹھ تہِ کٔرِتھ؟ وٕنکیٚس چھُ بدل چینلہِ وول آمُت۔ برابر، برابر۔ ہاں؟ برابر۔ ہُتھ منٛز ہٮ۪کان یِم کینٛہہ تہِ کٔرِتھ، ییٚتٮ۪تھ ما نَنہِ سُہ؟ نہ، نہ، یہِ چھُ اَسہِ کَرُن۔ یہِ چھُ تۄہے ہَتھ۔ آ۔ آ، یہِ گوٚو کٕلیر، یہِ گوٚو کٕلیر، یہِ گوٚو کٕلیر۔ بہٕ وَنہٕ نہٕ أڑِچ تہِ چھِ کھیٚنۍ، یہِ آسہِ۔ بہٕ وَنہٕ یی کہِ تُہۍ گٔژھِو نہٕ زیننی۔ تۄہہِ چھُو وَنُن یی کہِ أسۍ گٔژھۍ زینٕنۍ، تی حظ؟ اہن حظ، اہن حظ۔ صحیح۔ آ۔ ییٚمِس حظ چھُ وُنہِ ٹایم یِتھَے کٔنۍ۔ ٹایم چھُ أمِس تہِ۔ أمۍ سٕنٛدِ وِزِ حظ چھِ گٔر پَتھ کُنُے لَمان زَرِ۔ اَصلی چھُنہ وُنہِ أتی، یُس یہِ سیٖنہٕ چھُنہ أمِس مگر اگر یہِ ریکارڈ پھٕٹرایہِ، بوٗزتھا؟ تیٚلہِ پھٕٹرایہِ میون ریکارڈ تہِ۔ صحیح چھا کِنہٕ نہ؟ اگر یہِ ریکارڈ پھٕٹرایہِ، یہِ پھٕٹرایہِ تیٚلہِ میون ریکارڈ۔ تۄہہِ کۭتِس کالَس کھیوٚوُ؟ سُہ ما بَنہِ وَنُن۔ سُہ بَنہِ نہٕ وَنُن کینٛہہ۔ أمۍ کۄکرَن چھِ کٔرِو سا فُڈ چیلنج چیک، کٔمِس چھُ ریکارڈ دوٚپمُت۔ البتہ، تھاو کینٛہہ۔ یہِ کَتہِ، أڑجہِ کَتہِ برٛونٛہہ؟ کیٛازِ وُنہِ چھِنہ ژےٚ، بہٕ وَنہٕ ہَے نہٕ ژےٚ، ژےٚ وَنہٕ ہَے بہٕ یَتھ کیٛاہ تُل سا بیٚیہِ۔ مےٚ چھِنہ پَے وُنہِ چھِ، اَصلی چھِ وُنہِ أتھی۔ آرجِنل مال چھُ وُنہِ أتھی۔ مےٚ چھِنہ پَے اَتھ کیٛاہ چھِ گژھان۔ کَپٲرۍ کیٛاہ چھِ گژھان۔ وۄنۍ دِنۍ ژاپ، 8 چھِ دَپان، نہ سا دِ سا ژاپ۔ ٹایم کوٗتاہ؟ ٹایم چھِ وُنہِ، 2 گٔے، یا ہُمہِ حساب چھِ ژےٚ وُنہِ 3 مِنَٹ پیٚٹھی، 3.25 مِنَٹ۔ 3 تہٕ 2.5 مِنَٹ۔ یا 3.5، 3.5۔ برابر۔ صحیح۔ 3.5 مِنَٹ۔ ٹایم چھِ ژےٚ اَصٕل۔ بس پھسیو game. Rubber boy of Kashmir. اَمہِ پَتہٕ ما تھاونَے ژےٚ ایٹِنگ بوائے آف کشمیر؟ ٹھیٖک چھا؟ اگر ژےٚ کمپلیٖٹ کوٚرُتھ۔ Food challenger, foodie. ژےٚ کوٚرُتھ اَصٕل، مگر کھیوٚن تہِ چھُ یہِ، یہِ ما چھُ کَڑُنٕے۔ یہِ ما چھُ کَڑنُے یوت، ما چھُ، یہِ چھُنہ کھیوٚن پَتہٕ۔ ژٕ کیٛاہ، آرام سان، وُنہِ گٔے 3.25 مِنَٹ۔ سفید ماران۔ ہہ؟ یِہوٚے چھِ مین۔ کم کم بٔرۍزِ ٲسَس منٛز۔ کم کم بٔرۍزِ ٲسَس منٛز۔ سۄ کَرِ اَتھ ٹرٛک اَصٕل تِمو، ہہ؟ کم کم۔ کم بَرِ نفر۔ یہِ نہٕ پوشان ہُہ، دَپان۔ ٲسَس وَسُن۔ تور گژھِ نہٕ وَسُن۔ کم کم چھُنہ پَکان برونٛہہ۔ یورٕ چھِنہٕ ٹایمَس تہِ حِساب۔ کم کم ما کھٮ۪کھ تیٚلہِ رٮ۪تَس کھٮ۪کھ۔ ٹایم چھُ۔ آ، مےٚ کَرے اَصٕل ٹرٛاے۔ کیٛاہ چھِ تِمَن ناو؟ ظہوٗر صٲبَن کَرے، وَلہٕ، مےٚ دوٚپ تِمو زیوٗن۔ وَلہٕ، تِمو کَرے اَصٕل ٹرٛاے۔ تِمو چیٚیہِ نہٕ مگر ترٛیش کینٛہہ، کِنہٕ چیٚیَکھ پَتہٕ؟ نہ، نہ۔ ترٛیش چیٚیہِ نہٕ تِمو کینٛہہ۔ چیٚیہِ پَتہٕ اٮ۪نڈَس، مطلب، صحیح۔ ییٚلہِ تِمَن ٹایم مۄکلیو۔ توتہِ چھِ سیم باے، وُنہِ گٔے 4 مِنَٹ تہٕ صحیح، صحیح۔ وُنہِ چھِ 2.5 مِنَٹ۔ 2.5 مِنَٹ، آ، چھِنہ 2.5 مِنَٹ اَتھ یہِ۔ مگر یَپٲرۍ چھِنہ ٲسہٕ منٛز تہِ گوٚژھ نہ یہِ بۄن سویلو گوٚژھ نہ یہِ پوٗرٕ گژھُن۔ یہِ گژھِ نہ۔ یہِ گوٚژھ نہ بۄن وَسُن تہِ۔ أسۍ چھِ وَنان ییٚمہِ ساتہٕ مۄکلو۔ محمد اسلم کوٚت گوٚو مہراج صٲب؟ دَنٛدَس ما کَرَن تِم دَگ؟ دَنٛدَس پرٛابلِم۔ وۄنۍ کوٚت گوٚو؟ تٔمِس روٗد نہٕ یادٕے، سُہ جوٚڑمُت تَمے دَنٛد برٛکھ۔ اَپور ژاوا۔ سُہ ہا چھُ کۄلکَس کران سُہ۔ آ، یہِ مۄکلیو، یہِ مۄکلیو۔ اَسہِ ما بیوٗٹھ ترٛاونَس زیادٕ۔ تیٚلہِ کَڑو گٲڑۍ۔ اَکھ چیلنج چھِ اَمہِ پَتہٕ۔ آوُٹ ہا؟ کویٹ ہا؟ کویٹ کَرنی۔ اَصلَس نظر، ہا؟ کیٛاہ؟ جان محمد چھِ اَمہِ پَتہٕ، ہا؟ جان محمد، ہے جناب۔ کیٛاہ ؤنِو تُہۍ؟ بہٕ حظ کَرٕ کوٗشِش تہٕ مگر برابر، ہا؟ ہے، مےٚ چھُ زینُن، ہا؟ کیٛازِ تۄہہِ وٕچھِو ظہوٗر صٲبَن کیٛاہ اوس تِمَن ناو؟ ظہوٗر صٲب۔ ظہوٗر صٲبَن کِژھ ٹرٛاے کٔر ییٚتنَس؟ واریاہ اَصٕل، واریاہ۔ تۄہہِ چھُو تَمہِ کھۄتہٕ اَصٕل کَرٕنۍ۔ ٹیٖم مٮ۪مبر پیوٚو یَپٲرۍ۔ أمِس چھِ دَنٛدَس بِذٲتی۔ اَہَن حظ، یا تَمیُک دَنٛدُک چھُ سَہَل، سُہ چھُ لۄکُٹ یہِ۔ دَوا پھوٚل کھیٚیہِ، پین کِلر تہٕ مۄکلہِ، مگر بہٕ چھُس دَپان زیادٕ گوٚژھ نہٕ آسُن۔ یہِ کیٛاہ چھِ وَنان؟ یہِ چھِ اِشارنٕے منٛز وَنان۔ ژٕ چھُکھ اَسہِ وَنان؟ بَس۔ ویٹ ہا؟ چلو۔ یہِ اوس أتھۍ پٮ۪ٹھ دَپان، بہٕ وۄتھٕ ہا تھوٚد۔ کیٛاہ ؤنِو تُہۍ؟ ہے، یہِ چھُ وُلٹہٕ چیلنج، یہِ کیٛاہ چیلنج؟ مگر ییٚتہِ ژٕ ہوٚتنَس اوسُکھ، ژٕ اوسُکھ وَنان، کیٛاہ چھُ پَے، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ کمپلیٖٹ۔ گوٚو نہٕ مگر کِہیٖنۍ۔ مگر یہِ چھِ اَصٕل حظ، مگر سیٖن چھِ اَتھ پاوان حظ۔ سیٖن چھِ پاوان، سیٖن۔ مگر یُس سُہ ظہوٗر صٲب اوس نا، تِمو کیٛاہ کوٚر سیٖنَس؟ تَتٮ۪ن توٚر نہٕ سَمجھی سیٖنَس کیٛاہ کوٚر تِمو۔ ہاں، تِمو کٔر، مےٚ چھُ باسان، سُے ٹرٛک چھِ اَتھ کَرٕنۍ۔ صحیح۔ تہٕ وۄنۍ چھِ اَسہِ زٕ چوٗرِ بیٚیہِ ییٚتنَس، تہٕ چیٖرِ یِم ترٛاوو أسۍ ییٚتنَس تہٕ وٕچھو أسۍ بیٛاکھ وٲرۍ کٔمۍ سٕنٛز چھِ۔ مگر بہٕ چھُس وَنان کہِ جان صٲب گوٚژھ اَسہِ اٮ۪نڈسٕے پیوٚن۔ ہے جناب، ہے۔ یہِ گژھِ اٮ۪نڈَس۔ تُل سا۔ جان صٲب چھُ حظ اٮ۪نڈَس تھاوُن؟ بس تُل۔ تھاو حظ، ترٛاو حظ۔